اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. ان الذین اتقوا اذا مسهم طائف من الشیطان تذکروا فاذا هم مبصرون. رکن دوم یہ زن سہ تذکر، یہ زن تذکر مطلب گو ذکر الہی یا یاد خدا. صاحب تقوا سند یہ زن دل آسان، ضمیر آسان، سہ ہسا آسان شیطان سندِ غلبہ تہٕ تسلط نِش آزاد. شیطان چھُنہٕ أمِس پٮ۪ٹھ مسلط آسان کِہیٖنۍ. یہِ اگر شیطان مسلط روزِ تہٕ استحا آزٕچ صلٲحیتٕے نہ سا چھِنہٕ پٲدٕ گژھان. شیطان ہسا چھُ یِم زَن اہلِ تقوا چھِ آسان تِمن سُہ أنٛدۍ پٔتۍ آسان نَژان چھِ آسان تاکہِ تِمن گوٚژھ کُنہِ تہِ ساتہٕ موقعہٕ میلُن، تِم کَرہن أہنٛدِس دِلَس تانۍ واتہن. مگر یُتھُے ہسا یِمن احساس چھُ گژھان أکِس با تقوا اِنسانَس احساس چھُ گژھان، یِژھِ ذِکرِ علاحِس منٛز مشغوٗل گژھان تہٕ ییٚمہِ کہِ وجہ سۭتۍ خدا وَنہِ تَمہِ ذِکرِ علاحی کہِ وجہ سۭتۍ نوٗر چھُ دِلَس منٛز یِوان، ییٚمہِ نوٗر کہِ وجہ سۭتۍ یِمن چھُ احساس گژھان کہِ یہِ ہسا چھُ شیطان وسوسہٕ کران. خوب یَتھ آیتہِ منٛز یُس زَن چھُ تذکرو، یُس زَن چھُ اَمیُک مُراد کیٛاہ سا چھُ، خدا وَنہِ عالم سُنٛد کیٛاہ چھُ وَنان. اَمہِ مطلب گوٚو کہِ اِنسان ییٚمہِ ساتہٕ خیالہِ گۄناہ آسہِ یِوان تہٕ یہِ ہسا آسہِ کیٛاہ یادِ خۄدا آسہِ کران. تفسیٖر بُرہانَس منٛز چھِ رِوایت چھِ اِمام باقر علیہ السلام، اِمام صادق علیہ السلام، ییٚمہِ ساتہٕ تہِ مومِن سٕنٛدِس دِلَس منٛز گۄنہُک اِرادٕ یا خیال چھُ گژھان تہٕ گروہِ اِبلیٖس یُس زَن اِبلیٖس سٕنٛز جماعت یِم زَن چیل چھِ تِم چھِ أمِس پٮ۪ٹھ سخ پرٛیشَر ترٛاوان، سخ دَباو چھِ أمِس اَنان کمہِ سۄ خٲطرٕ کہِ ژٕ کَر سا یہِ گۄناہ. تیوٗتاہ چھِ أمِس یِم عٲجِز کَران ژٕ کَر سا یہِ گۄناہ. مگر یُتھُے یہِ ذِکرِ گۄناہ چھُ ذِکرِ الٰہی چھُ کَران، ییٚمہِ ساتہٕ أمِس یہِ ذِکرِ الٰہی چھُ یاد پٮ۪وان تہٕ یہِ ہسا چھُ تَمہِ نِش کیٛاہ بَچان ہسا چھُ. اِن رجل یحم بِزمبِ فیضہ کَرُ اللہ فیضہُ. ییٚمہِ ساتہٕ أمِس یہِ چھُ گۄنہُک خیال چھُ یِوان تہٕ یہِ ہسا چھُ فوراً ذِکرِ خۄدا کَران تہٕ یہِ ہسا چھُ اَمہِ نِش بَچان. ذِکرِ خۄدٕکۍ یِم زَن چھِ اَتھ چھِ پَنٕنۍ درجات چھِ موقعہٕ تہٕ محل کہِ مُناسبت ہسا چھِ. اِنسانَس ییٚمہِ ساتہٕ گۄنہُک خیال چھُ یِوان، معلوٗم گژھِ آسُن کہِ گۄناہ کَرناوَن وول ہسا چھُ شیطانہِ مردوٗد ہسا چھُ، یُس زَن سون دُشمَن چھُ. اور ییٚمہِ ساتہٕ اِنسانَس آسہِ پَتہ کہِ یہِ حظ چھُ وسوسہٕ ترٛاوان شیطان، شیطان سون دُشمَن، عقلَن چھِ أمِس شیطان سٕنٛز أمِس دُشمَن سٕنٛز مُخالفت کَرٕنۍ وٲجِب ہسا چھِ. اَکھ گوٚو یہِ، بیٚیہِ چھِ مثلاً قرآنَس منٛز چھِ وَنان کہِ اِنسانو ہسا چھُ عہد کوٚرمُت خۄدایَس سۭتۍ کہِ أسۍ نہ سا کَرو نہٕ شیطان سٕنٛز پَرستِش نہ سا کَرو نہٕ کِہیٖنۍ، کیٛازِ سُہ ہسا چھُ یِہُنٛد نَنِوان دُشمَن ہسا چھُ. لِہٰذا اگر اِنسان تَتہِ نَسَن شیطان سٕنٛز اطاعت کَرِ، شیطان سٕنٛز پیروی کَرِ، تَمہِ ساتہٕ چھُنہٕ سُہ عبدالرحمٰن بَنان کینٛہہ، سُہ چھُ عبدالشیطان بَنان تَمہِ ساتہٕ. لِہٰذا اِنسانَس پَزِ کیٛاہ، اگر رحمان سٕنٛز اطاعت ترٛٲوٕن أتی درٛاو سُہ عبدالرحمٰن، نَتہٕ چھُ ہر کانٛہہ اِنسان چھُ عبدالرحمٰن. مگر اگر شیطان سٕنٛز اطاعت کَرو یِہوے چھُ بَنان کیٛاہ، عبدُل شیطان ہسا چھُ یہِ بَنان. شیطان سٕنٛز پیروی ہُنٛد نٔتیٖجہٕ یُس زَن چھُ سۄ چھِ ہلاکت آسان. وَلَقَد عَدَلَ مِنْكُمْ جِبِلًّا كَثِيرًا أَفَلَمْ تَكُونُوا تَعْقِلُونَ. کۭتیٛاہ اِنسان کٔرۍ أمۍ تۄہہِ منٛزٕ گُمراہ، کیٛاہ تُہۍ چھُو نہ پاے اَسہِ پٮ۪وان کِہیٖنۍ تہِ، تُہۍ چھُو نہ وٕچھان کہِ یِمو تہِ أمۍ سٕنٛز پیروی کٔر تِم کۭتیٛاہ گُمراہ کٔرۍ تہٕ خراب خالِص دٔلیٖل ہسا کٔرِن. اور اَمہِ کھۄتہٕ چھِ آیت یۄس زَن چھِ واضح قرآنَس منٛز، کُتِبَ عَلَیْہِ اَنَّهُ مِن مَن تَوَلَّاهُ فَإِنَّهُ يُضِلُّهُ وَيَهْدِيهِ إِلَى عَذَابِ السَّعِيرِ. یہِ ہسا چھُ آمُت کَرنہٕ کہِ یُس تہِ ہسا أمِس شیطان سٕنٛز پیروی کَرِ، یُس تہِ ہسا أمِس سۭتۍ دوستی لاگہِ، یہِ چھُ تٔمِس کیٛاہ کَران، گُمراہ چھُس کَران، یہِ چھِ أمِس کُکُن رہنمٲیی کَران، جہنمَس کُن چھُس کیٛاہ رہنمٲیی کَران، ہَتہٕ جہنمَس کُن چھُ أمِس یہِ کیٛاہ دَکہٕ دِوان. یُس سُہ نار دَزوُن نارِ جہنم چھُ آسان تٔتھۍ منٛز چھُ أمِس یہِ والان. کُس یُس تہِ شیطانَس سۭتۍ کیٛاہ کَرِ، پیروی کَرِ، یُس تِہٕنٛز دوستی کَرِ، تٔمۍ سُنٛد نٔتیٖجہٕ چھُ یہِ آسان. ذِکِر یُس زَن چھُ یہِ ہسا چھِ شیطٲنی وسوَس نِش اِنسانَس کیٛاہ دِوان، نجات چھُس دِوان. با تقوا یُس زَن سُہ چھُ سونٛچان کہِ اگر یُس زَن با تقوا اِنسان آسہِ، پرہیزگار آسہِ، سُہ چھُ سونٛچان کہِ اگر مےٚ یہِ گۄناہ کوٚر تہٕ بہٕ ہسا گژھٕ رحمتِ خۄدا نِش کیٛاہ گژھٕ محروٗم گژھٕ، بہٕ ہسا گژھٕ رحمتِ خۄدا نِش دوٗر ہسا گژھٕ. ییٚلہِ نہٕ شیطان اَتہِ نَس چھُ پوٚژھان کِہیٖنۍ، پَتہٕ چھِ آسان شیطان سٕنٛز بیٛاکھ کوٗشِش
تِم چھِ اَتھ گۄنہٕ ہسا اَتھ ہسا چھِ مَزٕ لَذت ہا چھِ ییٚتہِ پَکھ تُلو وٕنکٮ۪ن لَذت ہاں وَلہٕ پَتہٕ کیٛاہ کَرَکھ توبہ ہسا کَرَکھ. مگر یُس مومِن آسہِ یُس اہلِ تقوا آسہِ سُہ وَنہِ دَپہِ کہِ مومِن کَتہِ یقیٖن چھِ تٔمِس کہِ ہاں یہِ موقعہٕ میلیٛا أمِس کِنہٕ کِہیٖنۍ نہٕ. مومِن چھِ آسان یہِ وٕچھان یہِ موقعہٕ کَتہِ مِلہِ مےٚ کہِ مےٚ ہسا بہٕ کَرٕ ہا توبہٕ, یہِ کَتہِ چھُم یقیٖن مےٚ کہِ مےٚ ہسا میلہِ توبُک وقت. یا وۄنۍ اگر بہٕ وَنہٕ مےٚ ہسا میلہِ توبُک وقت, پَتہٕ کَتہِ چھُ اِنسانَس یہِ یقیٖن کہِ مےٚ ہسا گژھِ سُہ قبوٗل. لِہٰذا یُس زَن مومِن چھُ آسان سُہ ہسا چھُ اَمہِ نِش کیٛاہ دوٗرِ کَران. پَتہٕ چھُ وَنان سُہ دَپان چھُ یہِ اَتھ کۄس زَمانت حظ چھِ مےٚ کہِ میون توبہٕ ہسا گژھِ قبوٗل. لِہٰذا یہِ چھُ پَتہٕ چھُ شیطان یِوان بیٚیہِ وَتہِ پَتہ یہِ حظ چھُ لۄکُٹ گۄناہ, اَمہِ سۭتۍ کیٛاہ کَم کَم بٔڑۍ گۄناہ کَران لُکھ تہِ ژےٚ کیٛاہ چھُے. مگر یہِ چھُ مومِن چھُ آسان وَنان نا خۄداے سٕنٛز نافرمٲنی حظ چھِ گۄناہِ کٔبیٖرا چھُ یہِ لۄکُٹ گۄناہ, مگر خۄداے سٕنٛز نافرمٲنی چھِ کیٛاہ گۄناہِ کٔبیٖرا چھِ. کُنہِ ساتہٕ چھُ یہِ پَتہٕ کھوژناوان دھمکی دِوان کہِ اگر نہٕ ژےٚ یہِ کٲم اَنجام دِژٕتھ تہٕ چون اَنجام آسہِ واریاہ بُرٕ, اگر نہٕ ژےٚ یہِ خطرٕ کوٚر اگر ژےٚ ہسا گژھِ یہِ نۄقصان ہسا گژھِ اَسہِ. مگر مومِن چھُنہٕ زٕہٕنۍ تہِ قبوٗل کَران تہٕ سُہ چھُنہٕ أمِس سۭتۍ دوستی کَران کہِ اِن نماز علیکُم شیطانو یہِ خوف اولیا ہُہ خوف کَم چھُ کھسان یُس زَن ییٚمہِ ساتہٕ شیطان چھُ یِمَن دھمکی دِوان تَمہِ نِش ہسا چھُ خوف کَمَن گژھان. تِمنٕے چھِ گژھان یِم أمِس دوس آسان أمِس سۭتۍ پَکان پیروی آسان کَران. یا کُنہِ ساتہٕ چھُ شیطان اَمہِ رَگہِ یِوان کہِ اِنسانَس گوٚژھ عبادتَس پٮ۪ٹھ غروٗر گژھُن, اِنسانَس گوٚژھ گژھُن بہٕ چھُس بَٹہٕ مُتدعین بہٕ چھُس سۭتۍ دیٖندار. ہاں یا باسان اہلِ بیتہِ ہِنٛدِس محبتَس پٮ۪ٹھ کیٛاہ چھِ غروٗر گژھان, ماشاء اللہ کۭتیٛاہ لَٹہِ گوس بہٕ زِیارتَس. شیطان چھُ أمِس وَنان کۭژاہ لَٹہِ گوکھ ژٕ زِیارتَس, کَم دُعا مٔنٛگِتھ ژےٚ کَتہِ, کۭتیٛاہ کوٚرُتھ ژےٚ تَتہِ یِتھ پٲٹھۍ, کۭژاہ نیک عملہٕ, پَتہٕ اوسُکھ ژٕ نٮ۪مازٕ پَران. یہِ چھُ أمِس کیٛاہ یِوان شیطان یِوان بَس حُسین ہسا کَری ژےٚ ضٔروٗر شفاعت. مگر مومِن یُس زَن آسان چھِ سُہ چھُ وَنان دَپان چھِ اگر مےٚ گۄناہ گوٚو اگر مےٚ خطا گوٚو یُس مےٚ شفیع چھُ یُس مےٚ بَچاوَن وول چھُ اِمام حُسین علیہ السلام سُہ گژھِ ناراض ہسا گژھِ. تہٕ لِہٰذا یہِ کہِ گۄناہ چھُ اِمام حُسین علیہ السلامَس تہٕ أمِس بَندَس درمیان کیٛاہ چھُ بوٚڑ بار حِجاب چھُ بَنان, رُکاوَٹ چھُ بَنان لِہٰذا یا غیظُ غضب ییٚمہِ ساتہٕ خوش شرارت چھِ کھسان اَمہِ ساتہٕ چھِ آسان کیٛاہ شیطان چھُ آسان. مثلاً لَڑٲے اگر گژھِ لَڑٲے منٛز اگر کانٛہہ خٲطرٕ یُس زَن چھُ بدقلمی چھُ آسان کَران سُہ بدقلمی کَرَن وول کیٛاہ چھُ اگر تٔمۍ لٮ۪کھ کَڑِ اگر تٔمۍ وَزرَس ووٚن اگر تٔمۍ وُہو کٔر یورٕ چھِ أمِس شیطان تُلان ہے أمۍ ہے ووٚنُے ژےٚ یِتھ پٲٹھۍ دیُت ژٕ تہِ جواب. مگر مومِن چھُ وَنان نا اگر مےٚ جواب دیُت ہاں تہٕ أمِس تہِ مےٚ کیٛاہ روزِ فرق, أمۍ کٔر غلطی مےٚ پَزِ نہٕ غلطی کَرٕنۍ کِہیٖنۍ تہِ. لِہٰذا أمِس چھِ اَتہِ نَسَن بَس اِنسان اَتھ شرارتَس منٛز غُصہٕ ییٚمہِ ساتہٕ آسہِ تَمہِ ساتہٕ چھُ پَنُن پان آسان بَچاوان ہَسا چھِ. تِکیٛازِ یعنی یہِ کَر ہیٚکہِ اِنسان بٔچِتھ, یہِ ہیٚکہِ تیٚلہِ بٔچِتھ ییٚلہِ اِنسانَس أنٛدرٕ ضمیٖرَس دِلَس منٛز کیٛاہ آسہِ اَکھ وایِز آسہِ اَکھ نصیٖحت کَرَن وول آسہِ یُس زَن أمِس نصیٖحت آسہِ کَران یُس زَن أمِس تکبر غرور نِش آسہِ بَچاوان. تہٕ مَرٕد چھُ وَنان تٔمسٕے کہِ یُس زَن کانٛہہ تہِ کٲم اَنجام دِنہٕ وِزِ کیٛاہ چھِ وَنان اَمیُک نٔتیٖجہٕ کیٛاہ نیران اَمِکۍ رِزَلٹ کیٛاہ نیران سُہ آسہِ تَتھ مُتعلِق کیٛاہ فِکِر آسہِ کَران غور فِکِر آسہِ کَران. تُہۍ وٕچھِو حِزقیل یُس زَن اوس ہاں یہِ ہسا اوس عبادتَس منٛز ہسا اوس یہِ حِزقیل سٕنٛز عبادت یُس زَن اوس حضرت داوٗد علیہ السلام ہسا چھِ تَرکہِ اولا گژھان. یہِ تَرکہِ اولا چھِ گژھان پَتہٕ چھِ نیران تہٕ توبہٕ آسان وَدان آسان زار زار ییٚلہِ پہاڑَن منٛز چھِ واتان تَتہِ چھِ جنٛگلٕکۍ پہاڑ تہِ گِریہ کَران, پہاڑ تہِ چھِ آسان وَدان ہاں کُلۍ تہِ چھِ آسان وَدان. ییٚلہِ حضرت عزقیل یُس زَن چھُ حِزقیلَن أمِس توٚر فِکرِ ہو کیٛاہ تانۍ حضرت داوٗدَن ہسا چھُ شاید کیٛاہ کوٚرمُت یہِ کوٚرمُت, کیٛازِ ییٚلہِ سُہ تِلاوت ٲسۍ کَران یِم ٲسۍ زَبردَست رَنجَس منٛز یِوان کُلۍ پہاڑ ٲسۍ یِوان أمۍ حظ چھِ کیٛاہ تانۍ خطا کوٚرمُت یِم کہِ تہٕ أمۍ لِہٰذا یہِ ہسا آو أمِس بۄن کُن کہِ حضرت داوٗد علیہ السلام یہِ لٲے أمِس ناد بٔرۍ ییٚلہِ پہاڑَس بۄن کُن آو یُس پہاڑَس پٮ۪ٹھ حِزقیل یہِ ووٚتھ أمِس حضرت داوٗد علیہ السلام ووٚتھ أمِس دوٚپمَس ہے جِناب ہے مےٚ دِکھا پَناہ. أمۍ مون نہٕ أمِس کِہیٖنۍ, ییٚلہِ نہٕ موننَس کِہیٖنۍ خۄدا وَنٛدِ عالمہٕ ووٚنُس حِزقیل ہاں أکِس تارکہِ اولَس پٮ۪ٹھ چھُ ہن ژٕ یہِ کَڑان نہ یہِ مہٕ کَڑُن کینٛہہ أمِس منٛز ڈِریکٹ. یہِ چھِ حضرت حِزقیل چھِ بۄن وَسان أمِس چھِ اَتھَس تھپھ کَران کھالان چھُس ہیوٚر. پَتہٕ چھِ مےٚ پانہٕ ؤنۍ گُفتگوٗ گژھان, حضرت داوٗد چھُ وَنان أمِس دَپان چھُس ژےٚ چھُ ژےٚ زانٛہہ گۄنہُک اِرادٕ کوٚرمُت,
ہز گِل چھُنہٕ أسۍ وَنان نہ مےٚ چھُنہٕ زٕہٕنۍ گۄناہُک اِرادٕ کوٚرمُت. اَچھا غروٗرَس منٛز چھُکھ ژٕ مُبتِلا زوٚو گوٚمُت, ژےٚ چھُے غروٗر تقبر گوٚمُت. دوٚپمَس نہ تہِ تہِ چھُ مےٚ گوٚمُت کِہیٖنۍ. دوٚپمَس اَچھا دُنیا تہٕ یِم اَمچہِ لَذت چھِ, ژےٚ چھُے کُنہِ ساتہٕ دِل کَران یِم لَذت ہا کَرٕ ہا بہٕ حٲصِل. دوٚپمَس کیٛازِ نہٕ. دوٚپمَس اَسہِ ژٕ کیٛاہ کَران تَمہِ ساتہٕ ییٚمہِ ساتہٕ ژےٚ شوق چھُے گژھان یِمَن لَذتَن ہِنٛدۍ لَذت ہا وٕچھو. دوٚپمَس مےٚ چھُ پہاڑَس منٛز یُس گار چھِ یا راڈ چھِ تَتھ بادشاہ گاف چھِ, بہٕ ہَسا چھُس تٔتھۍ منٛز اَژان. تہٕ أمۍ ووٚن أمِس دوٚپمَس مےٚ تہِ حظ ییٚمہِ ساتہٕ یہِ اوٚکُن ژاو حضرت داوٗد, یہِ کیٛاہ چھُ اَتہِ چھِ تختی وٕچھان, اَتہِ چھِ مثلاً لیکھان یروشلمَس پٮ۪ٹھ ہَسا یُس زَن ساس ؤرِیَس ییٚمہِ حکوٗمت ٲس کٔرمٕژ, سُہ چھُ وَنان مےٚ کَرے ساسَس ؤرِیَس أسۍ چھِ تَتھ لیکھِتھ, مےٚ ہَسا کَرے ساسَس ؤرِیَس حکوٗمت, ساس شہر ہَسا کَریو مےٚ آباد, ساس ؤری یِمو کورِ ہَسا کَریو مےٚ خانٛدَر. ہاں مگر وٕنۍکٮ۪س کیٛاہ چھُس, وٕنۍکٮ۪س چھُ میون بِستَر چھِ میٚژ چھِ, میون یُس زَن تٔکی چھِ سُہ ہَسا چھِ کٔنۍ ہَسا چھِ. تہٕ لِہٰذا یہِ چھِ یہِ وٕچھِو سا میٲنِس بدنَس تہٕ جِسمَس یُس زَن چھِ یہِ ہَسا بَنیو کَمَن کرٛیٖلَن ہِنٛدِ خٲطرٕ کیٛاہ بَنیو غذا ہَسا بَنیو. یہِ چھُ ٲخر اَنجام ہَسا چھِ. لِہٰذا اِنسانَس چھِ کیٛاہ أنٛدرٕ گژھِ أمِس کیٛاہ اَکھ وٲیِز آسُن یُس أمِس واز آسہِ پَران نصیٖحت آسہِ کَران. یوٗت کال نہٕ سُہ آسہِ تیُت کال کَرِ نہٕ نیٚبرِم واز نصیٖحت کَرِ نہٕ کِہیٖنۍ تہِ. مےٚ حظ یِتھَے پٲٹھۍ چھِ وَنان قبرَن منٛز پٮ۪ٹھ ہَسا پَزِ ضٔروٗر گژھُن کہِ تۄہہِ ییٚتہِ نَسا تۄہہِ قبرِ پٮ۪ٹھ گژھِ تَتہِ نَس گژھِ آسُن تۄہہِ نَفرَس کیٛاہ وایِز گژھِ نصیٖحت کَرَن وول گژھِ آسُن. فاتِحَس کیٛازِ چھِ آمٕتۍ ییٖتیٛاہ ثواب, تاکہِ أسۍ وٕچھو یِم تہِ ٲسۍ سٲنی پٲٹھۍ زِندگی کَران, یِم تہِ ٲسۍ کٲم کَران, یِم تہِ ٲسۍ یِوان, مگر یِمو کیٛاہ نیوٗ تہٕ یِم کَتہِ وٕنۍکٮ۪نَس, سُہ کوٚت گٔے, یِہٕنٛز پرٛاپَرٹی گوٚو کوٚت گٔے, تَتھ کیٛاہ گوٚو, کَمو کھیٚیہِ سۄ, کَم کَران ٲش وٕنۍکٮ۪س, مگر یِم کَتہِ پانَس یِمَن چھےٚ واتان کِنہٕ کِہیٖنۍ. لِہٰذا چھِ آمُت کہِ طور پَر گٔژھِو صدقہٕ دِیِو سا, یہِ ہَسا چھُو دُعا قبوٗلیتُک مُقام چھُ وٲلۍ مٲلِس ماجہِ ہِنٛزِ قبرِ پٮ۪ٹھ گژھُن, اَمہِ سۭتۍ چھُ تَتہِ نَس چھُ دُعا قبوٗل گژھان. اِنسانَس پیٚیہِ یِتُے باسہِ تَتہِ دُنیا چھُ فٲنی ییٚلہِ نہٕ یِم روٗدۍ تہِ أتۍ گَرِ. تُہۍ وٕچھِو جِناب حضرت زہرا سلام اللہ علیہا یہِ ہَسا ٲسۍ گژھان شُہدایہِ عہدَن ہِنٛزَن قبرَن پٮ۪ٹھ ہَسا ٲسۍ گژھان, خصوٗصاً ییٚمہِ ساتہٕ بابہٕ نامدار سٕنٛدِ رحلت پَتہٕ ٲس یہِ بار بار گژھان حضرت علیہ السلام سٕنٛز اِجاز ہاں, حتیٰ تِمَن دۄہَن یِمَن دۄہَن کیٛاہ ٲس بٮ۪مار ٲس, واریاہ ظُلمہٕ سِتَم آسہٕ کَرنہٕ تِمَن دۄہَن ییٚمہِ ساتہٕ ہَسا بٮ۪مار ٲس, توپَتہٕ تہِ ہَسا چھِ وَنان مےٚ کٔرۍتو تھپٹہٕ, مےٚ واتنٲیتو حتیٰ شہادَتہٕ برونٛہہ, چھِ وَنان حضرت زہرا سلام اللہ علیہ بہٕ گژھٕ ہا اوٚتنَس جنٛگہِ عہدَس کِنہٕ یِمَن شُہدا نِش ہَسا گژھٕ ہا بہٕ. اِنسانَس چھُ یاد پٮ۪وان اَتنَس کہِ بابا مےٚ تہِ حظ چھُ یِہوٚے سفر کَرُن, مےٚ کۭژاہ چھِ اَمہِ سفرٕچ کۭژاہ چھِ مےٚ تیٲری, کیٛازِ زیوٗٹھ سفر یُس زَن نہ یِم چھِ 60 ؤری زیادٕ 60 ؤری 70 ؤری زَن کَڑِ کانٛہہ, مگر تَمہِ پَتہٕ یُس زَن قبرِ ہُنٛد سفر چھُ یہِ چھُ واریاہ عالمِ برزخُک سفر چھُ, واریاہ زیوٗٹھ, یہِ چھَنہٕ پَتہٕے کَتنَس گژھِ اینٛڈ. تُہۍ وٕچھِو یِم زَن پیغمبر صٲبنِس زمانَس منٛز گُزرے, یِم تَمہِ حضرت نوح سٕنٛدِس زمانَس منٛز گُزرے, تِم چھِ عالمِ برزخَس منٛز, تَتہِ چھِ اعمال پَنٕنۍ بکار یِوان, لِہٰذا پَزِ تَمہِ خٲطرٕ تیٲری کَرٕنۍ. وَسَلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ.